أسۍ ہٮ۪کوے نہٕ توٚتام کُنہِ تہِ صوٗرتس اندر کامیاب گٔژھِتھ۔ أسۍ چھِ زیٚوِ کِنۍ کمزور، أسۍ چھِ علمہٕ کِنۍ کمزور، أسۍ چھِ عملہِ کِنۍ کمزور، مگر ژےٚ چھُتھ ابتدا پٮ۪ٹھ یتھ دعوتس لول برن والٮ۪ن پنٕنۍ تائید تہٕ نصرت تھٲومٕژ شٲملِ حال۔ اسہِ چھِ پنٕنۍ پنٕنۍ مسٲیل، تِم چھِنہٕ أسۍ چٲنۍ دٕرے، ژےٚ بغٲر کٲنٛسہِ نِش باوان۔ یتھ جماعتس چھِ اکوے طُرہ امتیاز، یِم چھِ پنٕنۍ لۄکٕٹۍ مسلہٕ تہِ ژےٚ نِش تراوان، بٔڑۍ مسلہٕ تہِ ژےٚ نِش تراوان۔ اے سانٮ۪ن مسٲیلن زانن والہِ پروردگار، أسۍ چھِنہٕ ہٮ۪کان کٲنٛسہِ نِش پنُن مسلہٕ بٲیِتھ، أسۍ چھِنہٕ ہٮ۪کان کٲنٛسہِ نِش پنُن غمُک اظہار کٔرِتھ۔ أسۍ چھِ بس چانہِ دربار پنُن مسلہٕ کران پیش۔ اے عرش والہِ رب، از کٔرزِ سانٮ۪ن تمام مسٲیلن اندٕ بُر، سٲنۍ تمام ہم تہٕ غم کٔرزِ دوٗر، سانٮ۪ن اولادن کٔرزِ ہدایت۔